تُہُنٛد فیس بُک پیج ہیٚکہِ ہیک گٔژھِتھ، تُہُنٛد فیس بُک اکاؤنٹ ہیٚکہِ ہیک گٔژھِتھ۔ اگر تُہۍ تہِ فیس بُک چلاوان چھِو، تُہنٛدِ فیس بُکُک ہیٚکہِ کانٛہہ غلط استعمال تہِ کٔرِتھ۔ اس لیے یہِ ویڈیو وٕچھزیو پوٗرٕ، یَتھ منٛز تۄہہِ أسۍ ڈِٹیل دِمو کہِ آز کِتھ کٔنۍ چھِ فیس بُک ہیک گژھان اور فیس بُکَن پٮ۪ٹھ کِتھ کٔنۍ چھِ آز سکیمز گژھان اور کِتھ کٔنۍ ہیٚکن تُہنٛدِس اکاؤنٹس پٮ۪ٹھ نیوٗڈ فوٹوز، نیوٗڈ ویڈیوز اپلوڈ گٔژھِتھ، یِم زَن سانہِ وادی منٛز حال حالٕے کینٛہہ قصہٕ گٔے تہِ۔ السلام علیکم دوستو، آز چھُنہٕ کانٛہہ فنی ویڈیو کینٛہہ، آز چھُ اکھ انفارمیٹِو ویڈیو۔ بہٕ اوسُس نہٕ یِم ویڈیو بناوان کینٛہہ، مگر آز پیٚیہِ مجبوٗری ویڈیو بناوٕنۍ، تِکیازِ کینٛہہ دۄہ برونٛٹھ آیہِ مےٚ اکھ میسیج اکھ، یَتھ منٛز لیکھِتھ اوس کہِ تُہُنٛد پیج ہسا گژھِ 24 گھنٹن منٛز گژھِ تُہُنٛد پیج بنٛد۔ یُس تُہۍ وٕچھان چھِو أکِس سکریٖنس پٮ۪ٹھ، تُہۍ ہیٚکِو وٕچھِتھ، اتھ منٛز چھُ لیکھِتھ کہِ تُہُنٛد پیج ہسا گژھِ 24 اَوٲرسن منٛز بنٛد۔ یُس ہسا بۄنہٕ کنہِ لِنک چھِ، اتھ پٮ۪ٹھ کٔرِو کِلِک، اتھ منٛز کٔرِو تُہۍ پنٕنۍ یہِ پروسیجر کٔرِو فالو اور تُہُنٛد پیج بچہِ۔ اگر ہسا یہِ غلط انفارمیشن چھِ، تُہُنٛد پیج ہیٚکہِ بٔچِتھ۔ اور امہِ پتہٕ ییٚلہِ مےٚ اتھ چیک کوٚر، مےٚ کوٚر اتھ پٮ۪ٹھ غور کہِ مےٚ وٕچھ، مےٚ آیہِ امہِ پتہٕ نوٹفکیشن ٲس مےٚ آمٕژ کہِ تُہُنٛد ہسا یہِ یُس اتھ پیج پروفایل چھِ، یہِ ہسا اوس کوٚرمُت کٔمۍ تام شِیر، یتھ 10K plus followers چھِ۔ اور بہٕ گوٚوُس رژھ کھنٛڈ سونٛچنس منٛز مجبوٗر کہِ یہِ چھا فیس بُک تھرٛوٗ أمِس مےٚ میسیج کِنہٕ یہِ چھِ کٲنٛسہِ ہیکرن کٔرمٕژ۔ اور امہِ پتہٕ کٔر مےٚ اتھ مُتعلق واریاہ زیادٕ کٲم، مےٚ کٔر اتھ مُتعلق واریاہ زیادٕ انفارمیشن کٔر مےٚ جمع۔ پتہٕ وٕچھ مےٚ کینٛہہ اکاؤنٹس امہِ پتہٕ، یَنہٕ پٮ۪ٹھ تُہۍ وٕچھِو یہِ شاہ رُخ خانُن اکاؤنٹ، أمِس تہِ چھِ اکھ میسیج آمٕژ کہِ تُہُنٛد پیج ہسا گژھِ 24 اَوٲرسن منٛز ڈِلیٖٹ۔ پتہٕ وٕچھِو تُہۍ یہِ اکھ اکاؤنٹ، یِمن تہِ چھِ آمٕژ تُہُنٛد پیج ہسا گژھِ 24 اَوٲرسن منٛز ڈِلیٖٹ۔ پتہٕ ییٚلہِ مےٚ اتھ پوٗرٕ جانچ کٔر، یہِ چھِ اکھ سکیم اکھ۔ تُہنٛدِس فیس بُکس پٮ۪ٹھ یی اکھ میسیج اکھ، تۄہہِ یی وننہٕ کہِ تُہُنٛد پیج گژھِ یا تُہنٛز پروفایل گژھِ 24 اَوٲرسن منٛز ڈِلیٖٹ۔ اور تُہۍ کٔرِو سا یتھ لِنک پٮ۪ٹھ کِلِک، امہِ پتہٕ لیکھِو سا یوٗزر نیم، بیٚیہِ لیکھِو سا ایکسیس کوڈ اکھ لیکھِو یتھ منٛز۔ یُس زن بالکل سکیم چھُ، یُس زن بالکل فراڈ چھُ۔ یِم زن سکیمرز چھِ، یِم زن یِم فراڈ کرن وٲلۍ چھِ، یِم چھِ کران اکھ میسیج اکھ، یِم چھِ سون پیج کران یا سون پروفایل کران شِیر۔ پتہٕ لیکھان تتھ پٮ۪ٹھ پٮ۪ٹھ کنہِ ڈسکرپشنس منٛز ہاے لایٹ کران کہِ تُہُنٛد پیج ہسا گژھِ کینٛژس کالس منٛز بنٛد۔ یِمو چھُ آسان پننِس اکاؤنٹس ناوٕے تھوٚومُت "Your page is at risk"، تُہُنٛد پیج ہسا چھُ کتھ رسکہِ منٛز۔ حال حالٕے وٕچھ مےٚ فیس بُکس پٮ۪ٹھ پوسٹ اکھ، یتھ منٛز مولوی صٲب اکھ چھُ ونان کہِ میٲنِس پیجس پٮ۪ٹھ ہسا چھُ کُس تام نیوٗڈ فوٹوز اور نیوٗڈ ویڈیوز اپلوڈ کران۔ اور امہِ پتہٕ ییٚلہِ پتہ لٔج، تٔمِس تہِ ٲس یِہے میسیج آمٕژ، تُہُنٛد پیج ہسا گژھِ 24 اَوٲرسن منٛز ڈِلیٖٹ۔ تٔمۍ اوس پتہٕ اتھ منٛز یہِ پروسیجر فالو کوٚرمُت۔ امہِ سۭتۍ کیٛاہ چھِ گژھان کٲم، تُہُنٛد پیج چھُ بیٚیہِ سٕنٛدٮ۪ن اتھن منٛز گژھان اور سُہ ہیٚکہِ پتہٕ تُہنٛدِس پیجس غلط استعمال تہِ کٔرِتھ۔ اس لیے دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اگر تۄہہِ تہِ امہِ قٕسمٕچ کانٛہہ میسیج یِیہِ، اتھ پٮ۪ٹھ کٔرۍزیو نہٕ لِنک پٮ۪ٹھ کِلِک کینٛہہ، یہِ چھُ بالکل فراڈ۔ اور یِم چھِ تُہُنٛد پیج یا تُہنٛز پروفایل کران شِیر، تمہِ پتہٕ دِوان پٮ۪ٹھ کنہِ لِنک، ییٚمہِ کِنۍ تُہنٛدِ پیجُک پوٗرٕ کنٹرول، تُہنٛدِ پروفایلہِ ہُنٛد پوٗرٕ کنٹرول تِہنٛدٮ۪ن اتھن منٛز چھُ گژھان۔ تِم ہیٚکن تمیُک غلط استعمال تہِ کٔرِتھ، تِم ہیٚکن تمہِ سۭتۍ کانٛہہ تہِ غلط ایکٹیویٹی کٔرِتھ، تِم ہیٚکن کینٛہہ فوٹوز، ویڈیوز وغیرہ اپلوڈ تتھ پٮ۪ٹھ کٔرِتھ، یا ہیٚکن پتہٕ تۄہہِ تِم مطلب بلیک میل تہِ کٔرِتھ۔ اس لیے کٔرۍزیو مہربٲنی کٔرِتھ کٲم، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اگر امہِ قٕسمٕچ کانٛہہ لِنک یی، یُس تُہۍ بٕتھِ کنہِ سکریٖنس پٮ۪ٹھ وٕچھان چھِو، امہِ قٕسمٕچ کانٛہہ لِنک یی، امہِ قٕسمُک کانٛہہ اکاؤنٹ یی تۄہہِ، تۄہہِ آسہِ تتھ پٮ۪ٹھ لیکھِتھ کہِ تُہُنٛد پیج گژھِ 24 اَوٲرسن منٛز ڈِلیٖٹ، اتھ پٮ۪ٹھ کٔرۍزیو نہٕ بالکل تہِ ڈِپینڈ کِہیٖنۍ، یہِ چھُ بالکل فراڈ، یہِ چھُ اکھ سکیم اکھ۔ مگر وۄنۍ چھُ سورُے ڈِپینڈ تۄہہِ پٮ۪ٹھ کران کہِ تُہۍ کوٗتاہ کٔرِو یہِ پوسٹ شِیر، تُہۍ کوٗتاہ کٔرِو لُکھ ایویر امہِ فراڈ نِش، تُہۍ کوٗتاہ بچٲیِو لُکھ امہِ فراڈ نِش۔ اس لیے دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اتھ لِنک پٮ۪ٹھ چھُنہٕ ٹچ کرُن کینٛہہ، یِمن چھِنہٕ پنٕنۍ ڈِٹیل دِنۍ کینٛہہ، یِم دپن کمپیوٹر سکریٖنس پٮ۪ٹھ گٔژھِو، نتہٕ گژھِ تُہُنٛد پیج ٹرمنیٹ، تہِ چھُنہٕ کرُن کینٛہہ۔ اور گۄڈٕ چھِ وٕچھِنۍ نوٹفکیشن چھا لیگل۔ ییٚلہِ فیس بُک سوزِ نوٹفکیشن، سُہ چھِ الگ نوٹفکیشن آسان، تَتھ چھُ لوگو فیس بُک آسان الگ اور تَمِچ نوٹفکیشن چھِ آسان الگ۔ تَتھ چھُنہٕ کھسان کینٛہہ تُہُنٛد پیج ہسا کوٚر کٲنٛسہِ 10K plus کٲنٛسہِ یوٗزرن شِیر۔ اَتھ پٮ۪ٹھ گژھِ پوٗرٕ دیان دیُن۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوَس منٛز، توٚتام دِیِو اجازت۔ السلام علیکم۔